اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ کرٕ اکھ لۄکٕٹ مورا نظم پیش، ییٚمیُک عنوان چھُ سیٚکیُل صحرا۔ یہِ کیٛاہ؟ یہِ کیٛاہ سفرس شہنشاہ کایناتُک؟ یہِ کیٛاہ سفرس شہنشاہ کایناتُک؟ کرُن چھُس پوشہِ ورشُن ریگزارن۔ أچھن ژھانپھا چھِ لٔجمٕژ ہردٕ واوٕچ۔ ؤتھٕر پوشن پٮ۪وان ۂرۍ ۂرۍ چھِ پانے۔ اوے گُل کٲر نوٚمرِتھ خوٗن ہاران چھُ گُلۍ ٹوٗرٮ۪ن وچھس کوٗران یہِ منظر۔ جنوٗنس لوٚگ وُتُش آبس ہواوس، کٔرِتھ زولان یِمن کِژھ امتحانٕچ نُمٲیِش آبہٕ قطرن منٛز ہواوس۔ کرا گِریا ژۄپٲری پان مارا، کھٔٹِتھ روے آفتابا کیٛازِ تھووُتھ؟ أچھن تل ما یِوان رتہٕ سٔرۍ بدن چھی؟ یہِ کیُتھ اوٚبرن بپا کوٚر شورِ محشر؟ کنڈیو کتریو کنیو از خاک مٔجمٕژ، سیٚکِلۍ دانن أشِس ددراے لٔجمٕژ۔ گژھان ودنٕکۍ صدا منٛز شِشجہِ ہاتس، چھِ ؤجمٕژ خوٗنہٕ ژادر آسمانن۔ سِرس گژھِ فاش شاید کایناتس۔ یِمن حض آیہِ تن چھی آبِ کوثر، تِمن سیٚکہِ لِچ تمازت پان ہاوان۔ یہِ کیُتھ محشر بپا کوٚر ظُلمہٕ واون؟ بہارس منٛز ہرُد لوٚگ پوشہِ باغس، ژٔٹِتھ ترٲوِکھ گُلابا سیٚکلِسٕے منٛز۔ ؤتھٕر پوشن ۂرِتھ پیٚیہِ جایہِ جایے، مُدٲے گٔنڈۍ گٔنڈۍ یمبٕرزل چھے گُلالن۔ وُٹھن خۄشکی أچھن رتہٕ دٲر جٲری، سیٚکیُل صحراو سختر واو سختر۔